اِنسانَس گژھِ آسُن ٲخرَتَس کُن نظر کہِ بہٕ چھُس دُنیاہَس اَندَر آمُت، مےٚ چھُ کانٛہہ مقصد۔ اَسہِ بَنوو کٲشرو، اللہ رب العزت بَچٲیِن، اَسہِ بَنوو وۄنۍ مقصد کہِ أسۍ چھِ صرف آسان نِوزَن پٮ۪ٹھ، فلٲنۍ مُلکَن کیٛاہ کوٚر تہٕ فِستٲنۍ مُلکَن کیٛاہ کوٚر، اور یِہوٚے یِمنٕے نِوزَن ہُنٛد، غلط اِنفارمیشنَن ہُنٛد بار چھُ اَسہِ دِل و دٮ۪ماغَس منٛز بِہِتھ۔ یِہوٚے چھُ اَسہِ جمع اور اَمی چھِ أسۍ کٔرۍمٕتۍ خراب کہِ اَسہِ چھُنہٕ موقعہٕ یِوان۔ تُہۍ وٕچھِو مُسلمانو، نَتہٕ چھُ اَسہِ اللہ رب العزت سُنٛد یُتھ عظیٖم کلام، کلام اللہ، کلامِ حکیٖم، یہِ چھَنہٕ پَرنَس فرصتٕے۔ گوٚو تُہۍ وٕچھِو کۭژاہ بدقسمتی چھِ أسۍ، اللہ رب العزت بَچٲیِن۔ کلام اللہ چھُ گَرِ، لیکِن یہِ چھَنہٕ کھولنَس فرصتٕے، یہِ چھَنہٕ ہیٚچھنَس فرصتٕے۔ تَتھ وٕچھِو تُہۍ موبایلَس پٮ۪ٹھ کوٗتاہ ٹایم چھِ أسۍ صرف کران۔ اور پَتہٕ کیٛاہ چھِ موبایلَس منٛز تہِ وٕچھان؟ نِوزٕ وٕچھان، بَس صرف نِوزٕ، صرف خبرَن پٮ۪ٹھ خبرٕ۔ اور فلٲنۍ جایہِ کیٛاہ گوٚو تہٕ فِستٲنۍ جایہِ کیٛاہ گوٚو۔ مُسلمانو، بیٚیہِ کیٛاہ چھِ أسۍ وٕچھان؟ یِہوٚے اللہ رب العزت بَچٲیِن غلط چیٖز۔ لیکِن کاش أسۍ آسہو کلام اللہَس کُن دھیان تھاوان، کاش اَسہِ آسہِ ہا کلام اللہَس سۭتۍ یہِ تعلق، یہِ رِشتہٕ مضبوٗط۔ اللہ رب العزت کَرِ ہا اَسہِ دُنیا تہِ آباد، ٲخرت تہِ آباد۔ مگر بدقسمتی چھِ، اَسہِ چھِ مٲلِس ماجہِ تہِ یورٕ کمزوٗری آسان اور اولادَن تہٕ بَچَن چھِ کمزوٗری ٲسِتھٕے۔ ییٚلہِ مول موج آسہِ پانہٕ دۄہَس راتَس آسان موبایلَس پٮ۪ٹھٕے یوت چلاوان، صرف موبایل، صرف نیٹ چلاوان، سوشل میٖڈیا چلاوان، صرف خبرٕ وٕچھان، اَمیُک اثر چھُ بَچَن ضروٗری پٮ۪وان۔ مٲلِس ماجہِ پَزِ پنٛنِس بَچَس برونٛٹھ کَنہِ واریاہ زیادٕ احتیاط تھاوُن موبایل چلاونَس اَندَر۔ تقویٰ ہسا گوٚو الخوف من الجلیل۔ أکِس اِنسانَس آسہِ اللہ رب العزت سُنٛد خوف، یہِ گوٚو تقویٰ۔ دوٚیِم چھُ فرمان تِم والعمل بالتنزیل، یہِ کینٛژھا رۄبَن بیان کوٚر، یہِ کینٛژھا رسول اللہ صلی اللہ علیہ وسلمو بیان کوٚر، عمل کَرٕنۍ، یہِ کینٛژھا رۄبِ کایناتَن نٲزِل کوٚر۔ رۄبَن کوٚر نٲزِل قرآن تہٕ حدیث، قرآن سُنت، تَتھ مُطابِق پَنٕنۍ زِندگی بسر کَرٕنۍ۔ اللہ رب العزت بچٲیِن، أسۍ چھِ واریاہ کمزور، أسۍ چھِنہٕ تَتھ مُطابِق زیادٕ زِندگی بسر ہٮ۪کان کٔرِتھ کینٛہہ۔ واریاہ وجوٗہات چھِ بَنان أسۍ، اور بیٚیہِ چھِ اَسہِ چھِ کٲشرٮ۪ن نِش واریاہ زیادٕ آرگُمٮ۪نٛٹٕز، أسۍ چھِ واریاہ بہانہٕ تراشان۔ بہرحال، أسۍ چھِ واریاہ کمزور، اللہ رب العزت کٔرِن اَسہِ معاف۔ ترٛیٚیِم چیٖز فرمووُکھ، والقناعة بالقلیل، کہِ اِنسانَس اگر کَمٕے آسہِ نا رِزِق، کمٲے، یہِ کینٛژھا آسٮ۪س رۄبَن دیُتمُت، یہِ آسہِ تٔتھۍ پٮ۪ٹھ قناعت تھاوان، یہِ آسہِ تٔتھۍ پٮ۪ٹھ سیٹسفاے، یہِ آسہِ تٔتھۍ پٮ۪ٹھ مطمئن۔ گوٚو، یہِ چھُ تقویٰ۔ اور اَمہِ پَتہٕ فرمان ژوٗرِم چیٖز کہِ تقویٰ ہسا گوٚو والاستعداد لیوم الرحیل۔ بیٚیہِ تھایہِ اَکھ اِنسان، یعنی اَکھ اِنسان کَرِ پَنُن پان تیار پَگہٕکۍ دۄہ خٲطرٕ کہِ مےٚ ہسا چھُ اللہ رب العزتَس برونٛٹھ کَنہِ کھڑا سپدُن۔ وٕچھِو مُسلمانو، بظٲہری طور اِنسان سُنٛد دِل ییٚلہِ صاف پاک چھُنہٕ آسان، تیٚلہِ چھُ اللہ رب العزت سُنٛد اَتھ منٛز معرفت جمع سپدان، تیٚلہِ چھُ اللہ رب العزت سُنٛد اَتھ منٛز نوٗر جمع گژھان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ان اللہ تعالی لا ینظر الی صورکم و اموالکم ولکن ینظر الی قلوبکم و اعمالکم، کہِ بے شک اللہ تعالیٰ چھُنہٕ تُہنٛدٮ۪ن صوٗرتن کُن وٕچھان، تُہنٛدٮ۪ن شکل صوٗرتن کُن وٕچھان، نہ تُہنٛدِس مالس کُن وٕچھان، مال و دولتس کُن وٕچھان، بلکہِ اللہ رب العزت چھُ وٕچھان تُہنٛدٮ۪ن دِلن کُن اور تُہنٛدٮ۪ن اعمالن کُن۔ یعنی اِنسانس کَمہِ آیہِ آسہِ نیت، کَمہِ آیہِ آسہِ أمِس اِنٹٮ۪نشن، اِرادٕ کیٛاہ آسہِ دِلس اندر، تٔتھۍ کُن چھُ اللہ رب العزت وٕچھان۔ تَمے مُطابِق یی أکِس اِنسانس سۭتۍ معاملہٕ کرنہٕ، أکِس اِنسانس اجر و ثواب دِنہٕ، أکِس اِنسانس جزا سزا دِنہٕ۔ اللہ رب العزت بچٲیِن اَسہِ سزا نِش۔ اور بیٚیہِ چھُ رۄبِ کاینات سانٮ۪ن اعمالن وٕچھان، أسۍ کٕم اعمال چھِ کران، یِم تہِ أسۍ اعمال انجام چھِ دُنیاہس اندر دِوان، یِمن کیٛاہ چھُ مُدعا و مقصد۔ اگر أسۍ اللہ رب العزت سٕنٛدِ خٲطرٕ یوت چھِ کانٛہہ عبادت انجام دِوان، کانٛہہ عمل انجام دِوان، تیٚلہِ چھُ اَتھ شوٗب رۄبِ کاینات سٕنٛدِ دربار، تیٚلہِ چھُ یہِ قابلِ قبوٗل۔ اور دوٚیِم چیٖز کہِ اَتھ منٛز گژھِ آسٕنۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اطاعت، سُنت مُطابق گژھِ عمل آسٕنۍ۔ گوٚو، اگر اِنسان بظٲہری کمزور آسہِ، یہِ آسہِ سیوٚد سادٕ زندگی گُزاران، لیکن أمِس آسہِ اللہ رب العزت سٕنٛدِ طرفہٕ یہِ اکھ اعجاز کہِ یہِ آسہِ برابر پگہٕکۍ دۄہ خٲطرٕ سامان تھاوان تیار، یہِ آسہِ پگہٕکۍ دۄہ خٲطرٕ توشہِ آخرت تھاوان تیار۔ یہِ اِنسان چھُ کامیاب، بظٲہِر ٲسۍتن یہِ کمزور دُنیاہَس اندر۔ یہِ چھُ ضروٗری۔ مثال، ییٚلہِ أسۍ وٕچھان چھِ، اگر اِنسان اکھ دیٖنَس کُن چھُ اَصٕل پٲٹھۍ کران، أمِس چھُ ہٮ۪کان سپدِتھ دُنیا تھوڑا کمزورٕے، أمِس چھُ تھوڑا دُنیا کمزورٕے ہٮ۪کان گٔژھِتھ۔ اکثر چھُنہٕ یہِ تہِ کینٛہہ، لیکن یہِ چھُ رۄب سُنٛدُے فضل۔ مگر اِنسانَس گژھِ آسُن ٲخرتَس کُن نظر کہِ بہٕ چھُس دُنیاہَس اندر آمُت، مےٚ چھُ کانٛہہ مقصد۔ اَسہِ بَنوو کٲشرو، اللہ رب العزت بچٲیِن، اَسہِ بَنوو وۄنۍ مقصد کہِ أسۍ چھِ صرف آسان نِوزَن پٮ۪ٹھ، پھلٲنۍ مُلکن کیٛاہ کوٚر تہٕ فِستٲنۍ مُلکن کیٛاہ کوٚر۔ اور یِہوٚے یِمنٕے نِوزن ہُنٛد، غلط انفارمیشنن ہُنٛد بار چھُ اَسہِ دِل و دٮ۪ماغس منٛز بِہِتھ۔ یِہوٚے چھُ اَسہِ جمع اور اَمی چھِ أسۍ کٔرمٕتۍ خراب کہِ اَسہِ چھُنہٕ موقعہٕ یِوان۔ تُہۍ وٕچھِو مُسلمانو، نَتہٕ چھُ اَسہِ اللہ رب العزت سُنٛد یُتھ عظیٖم کلام، کلام اللہ، کلامِ حکیٖم، یہِ چھَنہٕ پرنَس فرصتٕے۔ گوٚو تُہۍ وٕچھِو کۭژاہ بدقٕسمتی چھِ أسۍ، اللہ رب العزت بچٲیِن۔ کلام اللہ چھُ گرِ، لیکن یہِ چھَنہٕ کھولنَس فرصتٕے، یہِ چھَنہٕ ہیٚچھنَس فرصتٕے۔ تَتھ وٕچھِو تُہۍ موبایلَس پٮ۪ٹھ کوٗتاہ ٹایم چھِ أسۍ صرف کران۔ اور پَتہٕ کیٛاہ چھِ موبایلَس منٛز تہِ وٕچھان؟ نِوزٕ وٕچھان، بس صرفن نِوزٕ، صرفن خبرن پٮ۪ٹھ خبرٕ۔ اور پھلٲنۍ جایہِ کیٛاہ گوٚو تہٕ فِستٲنۍ جایہِ کیٛاہ گوٚو۔ مُسلمانو، بیٚیہِ کیٛاہ چھِ أسۍ وٕچھان؟ یِہوٚے، اللہ رب العزت بچٲیِن، غلط چیٖز۔ لیکن کاش أسۍ آسہو کلام اللہس کُن دھیان تھاوان، کاش اَسہِ آسہِ ہا کلام اللہس سۭتۍ یہِ تعلق، یہِ رشتہٕ مضبوٗط۔ اللہ رب العزت کرِ ہا اَسہِ دُنیا تہِ آباد، ٲخرت تہِ آباد۔ مگر بدقٕسمتی چھِ، اَسہِ چھِ مٲلِس ماجہِ تہِ یورٕ کمزوری آسان اور اولادن تہٕ بچن چھِ کمزوری ٲسِتھٕے۔ ییٚلہِ مول موج آسہِ پانہٕ دۄہس راتس آسان موبایلس پٮ۪ٹھٕے یوت چلاوان، صرفن موبایل، صرفن نیٹ چلاوان، سوشل میڈیا چلاوان، صرفن خبرٕ وٕچھان، اَمیُک اثر چھُ بچن ضروٗری پٮ۪وان۔ مٲلِس ماجہِ پزِ پننِس بچس برونٛٹھ کنہِ واریاہ زیادٕ احتیاط تھاوُن موبایل چلاونس اندر۔ اللہ تعالیٰ ہن فرموو قرآن حکیمس اندر، "انما المؤمنون اخوہ"، کہِ بے شک مومنیٖن چھِ بارٕنۍ، پانہٕ ؤنۍ بٲے بٲے۔ اکھ مُسلمان بوے ییٚلہِ بیٚیِس مُسلمان بٲیِس نِش آسان دوٗر، اکثر چھِ أسۍ وجہ وٕچھان، سبب وٕچھان کہِ غلط فہمی ہٕنٛدۍ چھِ آسان شِکار۔ گوٚو مُسلمان گژھِ نہٕ سوءِ ظنُک شِکار سپدُن کینٛہہ، نہ گژھِ سوءِ ظنُک شِکار یُن کرنہٕ۔ مُسلمان گژھِ حساس آسُن۔ قرآن حکیٖم چھُ سورۃ الحجراتس اندرٕے ونان، رۄب فرمان، "یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا ان تصیبوا قوما بجہالۃ فتصبحوا علی ما فعلتم نادمین۔" رۄب فرمان، اے ایمان انن والیو، اگر تۄہہِ نِش کانٛہہ فٲسق، کانٛہہ انسان انہِ خبر، تُہۍ کٔرۍزیو نہٕ یِتھَے پٲٹھۍ ایٚکسیٚپٹ یہِ کینٛہہ، یِتھَے پٲٹھۍ کٔرۍزیو نہٕ تُہۍ یہِ قبوٗل کینٛہہ، یوٚتام نہٕ تُہۍ اَتھ پٮ۪ٹھ تحقیٖق کٔرِو۔ برونٛٹھ ییٚلہِ تُہۍ یہِ پَکنٲیِو، لیکِن اَمہِ برونٛٹھ کٔرۍزیو اَتھ پٮ۪ٹھ تحقیٖق، ورنہ رۄب کَرِ رحم، پَتہٕ چھِ چانسِز آسان، پَتہٕ چھُ مُمکِن یہِ تہِ کہِ کَتھ چھِ آسان بالکل بے بُنیاد، سُہ چھِ افواہ آسان، غلط افواہ آسان، اور پَتہٕ چھِ بیٚیِس نۄقصان تَمہِ سۭتۍ واتان۔ رۄب چھُ تی فرمان کہِ پَتہٕ پیٚیِوٕ شرمندگی تُلٕنۍ، اللہ رب العزت بچٲیِن، تُہنٛدِ سۭتۍ ہیٚکہِ نۄقصان وٲتِتھ بیٚیِس قومَس، بیٚیِس اِنسانَس تہِ۔ گوٚو مُسلمانَس چھُ یِوان یہِ بار بار وَننہٕ، مُسلمان گژھِ حساس آسُن، مگر أسۍ مُسلمان چھِ واریاہ زیادٕ کمزور، أسۍ چھِنہٕ حساسٕے بَنان۔ اَسہِ چھِ پرٛابلِم، اللہ رب العزت بچٲیِن، أسۍ چھِ بُنیٲدی طور دیٖن اِسلام کہِ یِم زَن مین ٹیٖچِنٛگٕز چھِ، تِمَن نِش چھِ أسۍ واریاہ زیادٕ دوٗر۔ اللہ رب العزت بچٲیِن۔ مُسلمانو، وَننُک مُدعا و مقصد چھُ کہِ اللہ رب العزتن کٔر اَسہِ زندگی عطا۔ یہِ زندگی چھِ اَسہِ صرف کَرٕنۍ اِسلام کِس دٲیرَس اَندرٕے۔ تیٚلہِ کَرِ رۄبِ کاینات اَسہِ دُنیا تہِ آباد، ٲخرت تہِ آباد، اور دِلُک سکوٗن کَرِ رۄبِ کاینات عطا۔ مُسلمان گژھن پانہٕ ؤنۍ یکجہتی اندر روزٕنۍ، قرآن و سُنتس پٮ۪ٹھ گژھن ڈٔٹِتھ روزٕنۍ۔ اللہ رب العزت کرِ أتھۍ اندر کامیٲبی تہٕ کامرٲنی عطا۔ رۄب چھُ فرمان، "واعتصموا بحبل الله جميعا ولا تفرقوا۔" بیٚیہِ کٔرِو تُہۍ اللہ رب العزت سٕنٛزِ رزِ مضبوٗطی سان تھپھ اور تُہۍ مہٕ گٔژھِو الگ الگ کینٛہہ۔ حبل اللہ کیٛاہ چھِ؟ سۄ چھِ کتاب اللہ، سۄ چھِ اللہ رب العزت سٕنٛز کتاب قرآن حکیم۔ گوٚو أکِس اِنسانس پزِ قرآن حکیمس کُنُے۔